السلام علیکم ورحمۃ اللہ وبرکاتہ وار بلال پیج کن تمام یم تہ ناظرین چھ یمن جناب مایبر سلام آز گۄڈنچ لٹہ یتھ پیجس پیٹھ تۄہہ سۭتۍ کٲشر پٲٹھۍ مخاطب جناب حضرت بہٕ اوسُس آز آمُت بارہمولہ پولٹری پیٹھ مےٚ اوس گرِ اوترن خٲطر دانہٕ مۄکلیومُت تہٕ یُس مِکس دانہٕ أسۍ بارہمولہس منٛز کٕنان چھِ یا کٔشیٖر ہٕنٛدِس مُختلِف ڈِسٹرکن منٛز چھِ ہر کانٛہہ ڈِسٹرِبیوٗٹر کٕنان تہٕ آز زون مےٚ بہٕ کرٕ تۄہہِ سۭتۍ کٲشِر پٲٹھۍ کَتھ ییٚمِکۍ فٲیدٕ کیاہ چھِ یُس اَسہِ وَندٕ یِوان چھِ ییٚتہِ کٔشیٖر منٛز پَتہٕ چھِ أسۍ واریاہ مُختٔلِف گرم پانی یا گرم خوراک کوترن منٛز یوٗز کران تہٕ جِناب یَنہٕ پٮ۪ٹھ یہِ پھل مےٚ یوٗز کوٚر مےٚ کٔر ییٚمۍ جِناب یہِ چیٖز باسیٚو مےٚ فٲیدٕ یِمن کوترن منٛز کٕہٕنۍ تہِ گرم پانی چھُنہٕ تۄہہِ اِستعمال کَرُن کِہیٖنۍ اگر تُہۍ یہِ مِکٕس دانہٕ کوٚروٕ اِستعمال یہِ چھُ جِناب مِکٕس دانا پِور یُس پِجن فیٖڈ چھِ یِوان تہٕ اَمہِ سۭتۍ کیاہ بیٚنِفِٹ چھِ ییٚلہِ تُہۍ کوتر ژٔٹِتھ چھُو تھاوان اَسہِ چھِ گۄڈنِچ اکھ شِکایت یِوان أسۍ چھِ وَنان ییٚلہِ حظ أسۍ کوتر ژَٹان چھِ سانہِ مادن چھِ یِم اَسہِ فِمیل چھِ آسان تِمن ہٕنٛزن اوورِیَن یِم بَچہِ دانہِ چھِ آسان تِمن چھِ چربی کھسان پَتہٕ چھِنہٕ تِم ٹھوٗل تراوان کِہیٖنۍ تَمہِ سۭتۍ کیاہ فٲیدٕ تَمہِ سۭتۍ کیاہ چھُ نۄقصان گژھان اَسہِ چھِ گژھان لاس یِم نارٕ آسان یا مادٕ یِم چھِ ٹھوٗلو ڈَلان تہٕ ییٚمہِ پھل سۭتۍ چھِ یہِ فٲیدٕ یَتھ چھِ جِناب نیچرَل اینٹی بَیوٹِک سۭتۍ سُہ لِدٕر گٔے رُہُن گوٚو یا اَدرَک چھِ یا یِتھَے پٲٹھۍ چھِ یَتھ اَکھ بوٚڑ بیٚنِفِٹ اومیگا 3 چھِ یَتھ سۭتۍ یَتھ أسۍ وَنان چھِ گاڈٕ چرٕب یُتھُے تُہۍ میٛٲنِس یوٗٹیوٗب چَنَل پِجَنٕز وار بِلالَس پٮ۪ٹھ گٔژھِو تَتھ پٮ۪ٹھ چھِ گاڈٕ چرٕب بَناونُک طٔریٖقہٕ تہِ یا باقٕے وِزِ بہٕ تۄہہِ سۭتۍ شِیَر کَران تہٕ یہِ ویٖڈیو بَناونُک مقصد چھِ یِہوٚے آز بہٕ ہاوو تۄہہِ یَتھ پھلَس منٛز کٕم کٕم چیٖز چھِ تہٕ کٕم کٕم فٲیدٕ چھِ سانٮ۪ن کوترن خٲطرٕ میانیو بایو یُس تہِ تُہۍ گرم پانی یا گرم خوراک پَنٕنٮ۪ن کوترن اِستعمال چھُو کران تَمہِ کھۄتہٕ چھُ بہتر تۄہہِ یہِ پھل اِستعمال کَرُن تۄہہِ تَریو پانے سَمجھ تۄہہِ چھُنہٕ ترٛیشہِ سۭتۍ کانٛہہ تہِ گرم پانی اِستعمال کَرُن کِہینۍ ییٚمہِ سۭتۍ تُہنٛدٮ۪ن کوترن نۄقصان واتہِ یہِ پھل ترٲیِو تُہۍ پَتہٕ ؤنِو تُہۍ پانے جِناب یہِ پھل کوتاہ فٲیدٕ منٛد چھُ پٔکِو حظ بہٕ ہاو تۄہہِ یہِ پھل چھُ کیاہ جِناب یہِ کھوٗل اَسہِ بیگ اَکھ ییٚتٮ۪تھ بارہمولہ پولٹری پٮ۪ٹھ یہِ کٔرِو تُہۍ چیٚک گۄڈنیٚتھٕے چھُ یہِ باسیٚو تۄہہِ یہِ تیٖل ہیوٗ یَتھ پٮ۪ٹھ یہِ کیاہ چھُ یہِ چھُ اومیگا 3 یُس مےٚ گاڈٕ چرٕب تۄہہِ ووٚن یُس یہِ اَگر تُہۍ پٔتِم ویٖڈیو وٕچھِو سُہ گاڈٕ چرٕب بَناوان کِتھ پٲٹھۍ چھِ یہِ وٕچھِو یَتھ منٛز چھِ کَم سے کَم 6 قٕسٕم دالہٕ سُہ مۄنٛگ مۄسُر چھولہٕ تہٕ یِتھٕے پٲٹھۍ چَنہٕ دال کِرٛہِنۍ چَنہٕ یِتھٕے پٲٹھۍ چھِ خُردُم کٕنَک چھِ یِم چھِ لگ بگ 14 پٮ۪ٹھ 20 قٕسٕم بیٚیہِ چھِ یَتھ 4 قٕسٕم یِم نیچرَل چھِ جِناب سانٮ۪ن کوترَن خٲطرٕ اینٹی بَیوٹِکٕچ کٲم کَران یہِ وٕچھِو تُہۍ گۄڈنٮ۪تھٕے چھِ یَتھ کَلرٕے الگ یَتھ پھلَس کٔرِو تُہۍ چیٚک یَتھ چھِ الگ کَلَر تہٕ بہٕ چھُس یِم تہِ جِناب ڈِسٹِرٛبیوٗٹَر چھِ خصوٗصاً بارہمولہ پولٹری چھِ اَسہِ بارہمولہ جَنرَل بَس سٹینٛڈ یُس ٹنٛگا کَمپٕلیکس منٛز چھِ یِمَن چھِ مےٚ گُزٲرِش کٔرمٕژ کہِ کانٛہہ حظ چھِ ٹرٛاے یَژھان کَرُن ییٚمِس نہٕ پَتہ آسہِ ییٚمہِ پھلٕچ کِہیٖنۍ یہِ پھل چھِ درٛوگ گژھان تہٕ مےٚ کٔر یِمَن گُزٲرِش کہِ تُہۍ ٲسِو اَتھ بیگ کھُلاوان پَتہٕ ٲسِو 5 کِلوٗ دِوان یِمَن بایَن تَمہِ سۭتۍ کیٛاہ گژھِ ییٚلہِ تُہۍ 5 کِلوٗ کٔرِو اِستعمال اَکہِ پھِرِ تۄہہِ تَرِ پانَے سَمٕجھ کہِ یِمَن 5 کِلوَن ہُنٛد فٲیدٕ کوتاہ آو اَسہِ وۄنۍ زَن باسہِ کٲنٛسہِ بٲیِس آسان کوتَر 2 ہَتھ 5 ہَتھ تٔمِس چھِ لَگان 5 کِلوٗ دۄہَس پھل تٔمِس خٲطرٕ چھِ میٛٲنۍ گُزٲرِش سُہ اگر یہِ پھل بیگ نی سُہ ترٛایہِ تَتھ پٕلین 2 بیگ سۭتۍ 40 کِلوٗ 50 کِلوٗ کٕنَک رَلایہِ باجرا رَلایہِ سُہ یُتھُے واش کَرِ تَمہِ پَتہٕ ہیٚکہِ یَتھ پھلَس سۭتۍ رَلٲیِتھ سُہ ہیٚکہِ پَنُن گُزار چَلٲیِتھ مگر یہِ پھل یُس ترٛٲیِو تُہۍ وٕچھِو اِنشاء اللہ تٕہٕنٛدۍ کوتَر روزَن واریاہ زیادٕ گَرم تہٕ بہٕ کَرٕ أمِس کیمرا مینَس گُزٲرِش سُہ اَژِ اَندَر کُن بیٚیہِ تہِ یِم پرٛوڈَکٹ چھِ جِناب بہٕ ہاوو تۄہہِ کٕم کٕم پرٛوڈَکٹ چھِ بارہمولہ پولٹری یَن اَسہِ خٲطرٕ اٮ۪ویلیبٕل تھٲیِتھ یہِ کَتہِ تھوٚو تُہۍ سِٹرَس چیٚک یُس بٲتل مےٚ گَرٕ خٲطرٕ اوس نِنۍ حضرت مےٚ چھِ پَنٕنٮ۪ن کوترَن خٲطرٕ آز نِمُت یُس یہِ نیٖرو کاینٛڈ چھِ میتھو کوبالمِن کیٛاہ چھِ یہِ جِناب وٕچھِو حظ مےٚ چھِ پَنٕنٮ۪ن کوترَن خٲطرٕ یہِ یہِ وٕنکیٚنَس نِن یہِ تھوٚو مےٚ کٔڑِتھ نیٖرو کاینٛڈ یُس میتھو کوبالمِن ییٚلہِ تہِ تٕہٕنٛدۍ کوتَر کَمزور آسَن یہِ ترٛٲیِو تُہۍ اَکھ ٹھانٛڈ بیٚیہِ یُس آر سی بی أسۍ کَران چھِ کہِ یہِ ہیوٗ اِستعمال یہِ وٕچھِو تُہۍ
آر سی بی ریڈ بلڈ سیل یمک ترویو تو اگر تو یہ 3 لیٹر آب چھ کوترن لگان یمک ترویو زٹھانڈ تو یمک ترویو جناب اختان تو انشاءاللہ تو شو کوتر تہند روزن یم سے طاقتس من تو بی کر با اک گزارش وکنس چھ لگس بریڈنگ کن گسنے اس چھ وکنس ڈیوارمنگ پنن کوترن کرن تمن باین چھس بو گزارش کرن یم تہ ڈیوارمنگ کرن پنن کوترن تم پت کرن کم یتھے ڈیوارمنگ مکلاون کرت پنن مرن کرن صفائی تم پت دیو تو تمن یہ سٹرس چیک یہ وچھو تو یت من چھ پروبایوٹک پلس پری بایوٹک یم ز چیز چھ سانن کوترن خاطر وریا زیادہ ضروری یل تہ تو کوترن اینٹی بایوٹک اسو دیوان تم پت چھ ضروری یہ سٹرس دیون سٹرس چیک دیون ام سیت کیا گچھ یس سون کوتر سٹرس من آمت دباوس من چھ آسان آمت یا یم کمزوری چھ تمس گژھان آم دوا دن سیت تم سیت کیا گچھ تمس یہ پری بایوٹک پلس پروبایوٹک ام سیت نیر سہ ام سٹرس من تہند کوتر لاگ جناب ٹاس پٹاس بی کرن یم ز چیز تل مے پانس خاطر وکنس باقی چیز چھ مے ساری موجود گری تہ بی اوسم پھل نیون تہ بہ کر یہ گزارش بہ ہاو تہ یت کم کم چیز چھ اویلیبل بارہمولہ پولٹری پیٹھ جناب یہ وچھو تو کم کم چیز چھ یہ گو ریڈ بلڈ سیلز یہ چھ کیلشم یہ چھ اے ٹو زڈ ہر کانہہ چیز ایگ فارمولا گۄڈنک پھرِ ایگ فارمولا آمت جناب یس بوٹلہِ منٛز أسۍ استعمال کران چھِ پنٛنٮ۪ن کوترن واٹر سالیبل چھُ یہِ بیٚیہِ کیلشم خصوٗصن کیلشم یُس چھُ گۄڈنِک پھِرِ مےٚ وٕچھمُت یُس أسۍ کوترن خٲطرٕ استعمال کران چھِ واٹر سالیبل اے ٹُو زڈ ہر کانٛہہ چیٖز کوترن خٲطرٕ جناب یہِ گوٚو یُس أسۍ گرٛٹ کران چھِ میٚژ کران چھِ استعمال کوترن تمہِ خٲطرٕ یہِ کور تل حظ یہِ کھُلٲیِو تُہۍ لاک چھِ اتھ ہُمہِ طٔریٖقہٕ چھُ لاک أکی طٔریٖقہٕ جناب یہِ چھِ لطیٖف صٲب بارہمولہ پولٹری پٮ۪ٹھ تہٕ لطیٖف صٲبَس کَرٕ بہٕ گُزٲرِش اَسہِ ؤنِو حظ لطیٖف صٲب کیُتھ رٮ۪سپانٛڈ میوٗل تۄہہِ تۄہہِ رٔٹوٗ پھل گٲڑۍ لگ بگ 450-450 بیگ تہٕ وٕنکٮ۪نَس وٕچھ مےٚ اَتہِ بیگ 40 چھِ ژَریمٕتۍ مَسان مَسان 45 بیگ تہٕ کیُتھ رٮ۪سپانٛڈ چھِ میلان شوقیٖنَن ہٕنٛدِ طرفہٕ کَتہِ کَتہِ پٮ۪ٹھ آیہِ خٔریٖدار تۄہہِ نِش نِنہٕ خٲطرٕ کَسٹمَر حظ آیہِ اَسہِ اِسلام آباد پٮ۪ٹھ تہِ وۄنۍ گوٚو تِمَن چھِ تورٕ گژھان نِنٕچ دِقت ٹھیٖک تہٕ وارٕ وارٕ گژھان اورٕ تہِ گژھان ڈیٖلَر ما گژھن اورٕ سرینگر اِسلام آباد تہِ ما گژھن تِمَن گژھِ تورٕ نزدیٖک تہٕ یورٕ حظ چھُ سرینگر تانۍ اَسہِ گژھان ایٖزی یِمَن نیُن تہٕ تقریٖباً حظ مۄکلے أڑۍ دوٗن گٲڑۍ حظ مۄکلے تہٕ رٮ۪سپانٛڈ حظ چھُ واریاہ اَصٕل ییٚمۍ کَمٕے نیوٗ 2 کِلو 5 کِلو بیگ سُہ چھُ بیٚیہِ نِوان رِپیٖٹ حظ ٹھیٖک تہٕ چھُ واریاہ اَصٕل حظ وۄنۍ گوٚو سٲنۍ تہِ چھِ گُزٲرِش گۄڈٕنٮ۪تھ چھِ اگر یہِ أسۍ یہِ کانٛہہ پھل کِلوٗ آسہِ ترٛاوان گۄڈٕ ترٛٲیِن حظ یہِ 250 گرٛام ترٛٲیِن ییٚمہِ منٛز ٹھیٖک تہٕ پَنُن ترٛٲیِن سُہ 750 گرٛام ترٛٲیِن سُہ پَنٕنُے یوٚتانۍ تٔمِس عادت گژھِ میادٕ رَٹہِ اَہن حظ دوٚیمہِ دۄہ کٔرِن سُہ اِنکرٛیٖز یہِ ٹھیٖک ترٛیٚیِمہِ دۄہ کٔرِن بیٚیہِ اِنکرٛیٖز پَتہٕ ترٛایہِ 400 گرٛام پَتہٕ ترٛایہِ 500 گرٛام ییٚلہِ اَمِچ اٮ۪کزامپٕل حظ دِمہٕ بہٕ یُس تہِ ییٚلہِ تہِ أسۍ کٲنٛسہِ تہِ جانوَرَس چھِ أسۍ پھل دِوان ییٚلہِ تہِ أسۍ کٲنٛسہِ تہِ جانوَرَس چھُ پھل حظ دِوان أمِس چھُنہٕ وَن ٹایم آسان چینٛج کَرُن کِہیٖنۍ یہِ چھُ یِمو اٮ۪کزامپٕل حظ تھٲومٕژ کہِ یہِ چھُ پِیور پیوٗٹ سَپوز یہِ چھُ سون نوٚو دانہٕ حظ یُس یہِ پِجَن یہِ اَسہِ چھُ یہِ نوٚو دانہٕ یہِ چھُ یہِ بِلیوٗ کَلَر یہِ حظ چھُ أمۍ آز ترٛوومُت یوٗتاہ فٔسٹ ڈے سیٚکَنٛڈ ڈے حظ چھُ أمۍ یہِ بیٚیہِ کوٚرمُت اِنکرٛیٖز تھٲڈ ڈے چھُ کوٚرمُت بیٚیہِ اِنکرٛیٖز فورتھٕ فِفتھٕ سٔتمہِ دۄہ حظ چھُ أمۍ یہِ ترٛوومُت پوٗرٕ یِہوٚے تہٕ کٲنٛسہِ تہِ جانوَرَس گژھِ نہٕ اَکے ساتہٕ یہِ جَرنَل چینٛج کَرُن اَکے ساتَن کِہیٖنۍ حظ تہٕ واریاہ اَصٕل حظ چھُ تہٕ یَتھ منٛز چھُ بیٚیہِ ؤنۍتو تۄہہِ کۭتیٛاہ پرٛوڈَکٹ چھُ اَمہِ پھل بغٲر چھُ لگ بگ سٲرٕے اٮ۪کسَسریٖز سورُے میڈِسَن سورُے حظ سورُے بیٚیہِ چھُ یہِ چیٖز حظ کٲنٛسہِ آسہِ کُنہِ تہِ جایہِ آسہِ جوٚم آسہِ ضوٚرَتھ ہوم ڈِلؤری حظ کُنہِ تہِ جایہِ آسہِ تٔمِس چھَنہٕ کٕہٕنۍ حظ جِناب پَنُن فون نمبر کٔرِو شِیر تہٕ بیٚیہِ دُکانُک ایڈرَس پٔرمِنٹ ایڈرَس کیازِ کہِ راوان چھِ یِم دوٗری کِوان چھِ تِمن گژھِ سَہل گژھُن یَتھ جایہِ واتُن 8825059033 یہِ چھُ بارہمولہ پولٹریز نِیر جنرل بس سٹینڈ بارہمولہ یعنی أسۍ وَنو کٲشِر پٲٹھۍ اَڈٕ گٔلِس پٮ۪ٹھ چھُ یہِ دُکان یِتھُے اَڈَس منٛز أسۍ اَژان چھِ جنرل بس سٹینڈَس منٛز تَتٮ۪تھ اَڈٕ گٔلِس پٮ۪ٹھ چھُ کھووُرۍ کِنۍ ٹنگا کَمپٕلیکس یعنی تھانَس برونٛہہ کُن چھِ أسۍ پَکان بارہمولہ تَتہِ چھِ جِناب بہٕ ہاو تۄہہِ ییٚمِکۍ وِو جِناب یہِ چھُ اَڈٕ گوٚل ہو کیٛاہ چھِ یہِ اَڈٕ گوٚل تہٕ یوکُن چھِ کھووُرۍ کِنۍ یہِ ٹنٛگا کَمپٕلیکٕس تہٕ یہِ چھُ بارہمولہ پولٹری یہِ چھُ شاپ جِناب أمِس چھُ گُدام لگ بگ 5-8 یَتھ جایہِ یِم تہِ یُس تہِ میڈِسَن تۄہہِ ضوٚرَتھ آسہِ تقریٖباً حظ چھِ أسۍ کوٗشِش کَران یہِ چھُ
یم اس مور صاف کرن خطر آ جناب اش ام برو کران تم یم سیت پی او پی کران چھ تمن کیا ونا چھ پتر کران استعمال یہ وچھو تو یا بارملہ پولٹری پٹ چھ یم جناب اویلیبل یم تہ بورڈ سائز تہ کیا تہ یت چھ پانچ شہ سائز لگ بھگ یم چھ ساری اویلیبل یس تہ تہ ضرورت آس تہ اس لیے لاسٹس پٹ کر بہ یہ گزارش مے از اس اوترا آمد نفر سہ سسٹر کام سیت کران ویلڈنگ سیت ٹھیک تم دب مے دی حس مے دب سہ امے کام چک سہ بنا پانے دبن یہ سہ زبان مگلیو بہ کرا تم سیت اچھا مے دی لیٹسٹ ماشاء اللہ دبن نہ نہ مے دب مے چھ مر یت یم سہ چھ اصل ریک زلنس چھ لگا اصل انفیکشن نش چھ کوتر بچا واریا واریا اصل واریا اصل تہ چلو لاسٹس پٹ لاسٹس پٹھ چھس بہ یہ گزارش کران کہ اکھ چیز اکھ بناو اس نو اس ایگ باؤل یم چھنا اس ٹھولہ بان یت ونو اس ٹھولن خاطر اس بان چھ اس کران کام یہ تھاوان چھ اس ٹھولن خاطر تہ یت من چھ کوتر تراوان ٹھول تہ اس چھ پلاسٹک اس چھ ون لگ بھگ ہتھ پٹھ ڈوڑ ہتھ روپیہ تہ اکھ چیز کور اس نو یتی پننس سرینگرس من اکھ بوئے تم کور مے فون بہ اسس کتریو یم بناوان تہ اس دس تتھی اہمیت مے کور بارہمولہ پولٹری والس ست کت اتھے پاٹھ کور مے پیٹ اینڈ ویٹ شاپ اس پلوامہ تمن تہ کت اس بنائے یمے مگر بنائے کتریو ات دیت اس لگ بھگ زہت ترے ترے ہتھ آرڈر اتھے پاٹھ تریش بان یوان اس دمو یتھے فروغ اگر اس کشر کم بوئے آباد گچھ سری نگر بوئے چھ بناوان یہ تو سہ آباد گچھ اس جناب سن آبادی تو بہ یہ گزارش کران اگر تہ پلاسٹکو اس کن جائے استعمال کرن تر جائے کرو تھی کتریو استعمال تک تہ تھو اتھے پاٹھ سوراخ یت پاٹھ یت سوراخ تک تہ تھو اتھے پاٹھ سوراخ بیے کر بہ گزارش بیس تھی بیاکھ اک چیز ات ست استعمال کران بہ ون ڈاکٹر صبح سدی یو اس کران جناب یہ استعمال یہ پندہ روپی چھا یا وہ روپی چھا یہ کران اس گاس استعمال بہ کر تہ گزارش یمن تہ باین مان پاسبل گچھ تم کرن کام تم انن ٹٹھون یت اس گاس ونا سہ اگر تھی لوو کر مرس مز تھو تم پہ تھو اس تہ گاس آس ضرورت سہ کوتر تل سو گاس ٹٹھون کر استعمال تو جناب انفیکشن نش یا کمو نش بچن تہند قیمتی کوتر یہ ہوا عام گاس تہ ات استعمال عام گاس تہ ہوں استعمال کر مگر بس رکمینڈ کر بس پنن کوترن خاطر تھوان ٹٹھون یمن یمن باین ٹٹھون سمجھ ترس جنگلی گاس بالکل بالکل تم سی کیا گھر ریت کالس اس کم وتان بچن تم سی بچن تم تہ اگر بچہ کھی سہ تم سی گھر تمس ڈوارمنگ یم سن پرن تم ٹٹھون گول بناوان پتہ آم دبا بالکل تو بہ کر تہ گزارش یہ تو انشاء اللہ تہندس سکرینس پہ کھسن لاسٹس یم تہ اس ڈسٹرکن من ڈسٹربیوٹر آن تم ہند جناب ناو تہ نمبر تہ تو بس یہ رکمینڈ کر بارہمولہ پولٹری یا پلوامہ اس پیٹ اینڈ ویٹ شاپ ہم ہوم ڈلیوری کر اگر کس تہ آس ضرورت تم پہ انشاء اللہ سرینگرس من ریک چوک ترو عبدالحمید بٹ تم تیس انشاء اللہ نیکسٹ ویک یمے ہفتہ پے تم تہ گاڑ یم قریب آن تم ہن تر جائے تہ رٹت پھل اس دستیاب تھومت یا باقی چیز اس بیس اک چیز جناب بیس یتھے ہفتس من انشاء اللہ تہ دستیاب گھر من کیاز کہ مے گئی امچ کمی محسوس کمی گئی یہ امچ محسوس اس ہینڈ فیڈنگ فارمولہ اس بنو اک کلو ہینڈ فیڈنگ فارمولہ بنو اس یتھے پھلس شرح پہ وہ قسم پھل یہ کور اس گرینڈ ات بنو اوٹ تم پہ تر اس اومیگا بی نیچرل اینٹی بایوٹک ات ست ست ترانو اس میٹرو جل ات جناب اینٹی بایوٹک ست اس ہینڈ فیڈنگ کران بیے تر اس جناب ات سیرلیکس دود ڈوڑ ہتھ گرام کلوس من اس ترومت ہینڈ فیڈنگ فارمولہ انشاء اللہ اس یمن ڈسٹربیوٹرن نش یہ دستیاب تھی ہوں ہر کھانا چیز یمن نش یہ دستیاب کر بارہمولہ پولٹری ہند جناب نمبر کھچ تہ سکرینس پہ تھی ہوں یمن ست تہ یہ کر رابطہ بیم تہ نمبرات تہ کھسن یم تہ نزدیک گھن تو انشاء اللہ تہ وات فائدہ دیو اجازت یتھ وعدس ست تھی کرو یہ ویڈیو زیادہ سے زیادہ شیئر کومینٹس من ویو سن ویڈیو کھ تہ باسان تو اس تہند سپورٹچ ضرورت اس پونسن ضرورت کہین جناب یل تھی اس سپورٹ کران نئی ویڈیو بناوان السلام علیکم ورحمۃ اللہ وبرکاتہ.